واقف بچس نہ کان شاعر کہ بکر تائی برو کہیں کان بوڑ بار کلام پیش ہاں ایم ماج زے ہن زخ طالب علم آسن کی حیثیت چس بہ یسن کھنڈ فٹ پوش مال پنی ماج نل تراوین غزل چھ پیش مے ژلم تیر مشگاں زلف شہمار باقی جگر زخمی سوری غمک امبار باقی ژٕ درایک نار وزمل مے زولت اول سوری نہ رودم بام نئی در نہ کانہہ دیوار باقی بچھ سکرات وقتک مسہ دم زہر تامت بچھ سکرات وقتک مسا دم زہر تامت مے چھم افکار نی ہن مدر اظہار باقی لیک تل کران گنگ رائے خدائی چھنیا بڑ تل کرائے ہیڈ فون لگہ شونگن کنفیوژن کنفیوژن یہ سرسے گو ڈوجن کنفیوژن کنفیوژن اتیا آز کل زمانہ ڈیجیٹل مرد چھ ڈیجیٹل زنانہ ڈیجیٹل تسن چھ یون تسن چھ یون گژھن تہ ڈیجیٹل شعر چھ تسن چھ یون گژھن تہ ڈیجیٹل دِوان چھ نیتا بیان ڈیجیٹل مے وٲنہِ جے چھم یوان ودنس مے وٲنہِ جی چھم یوان ودنس سویل چھ مدنو آسان ڈیجیٹل متیا چھ آز کل زمانہ ڈیجیٹل مرد چھ ڈیجیٹل زنانہ ڈیجیٹل گژھن چھ تسیل روانہ مالیُن گژھن چھ تسیل روانہ مالیُن کران چھ کم کم بہانہ ڈیجیٹل چھ ژراٹہ حالن کُلف لگٲوِتھ چھ ژراٹہ حالن کُلف لگٲوِتھ سبق چھُ نِکاز پران ڈیجیٹل سُہ کَتہِ چھُ کٲشُر کران وٕنکیٚس شعر چھُ سُہ کَتہِ چھُ کٲشُر کران وٕنکیٚس چھِ تس دہانس زبان ڈیجیٹل کران چھُ آبس دۄدس ہُہ مِکسِنٛگ کران چھُ آبس دۄدس ہُہ مِکسِنٛگ چھُ ژوٚٹ تہِ کاندُر تھُران ڈیجیٹل دپان چھُ بابوٗ بِہِتھ چھُ سِسٹم شعر چھُ دپان چھُ بابوٗ بِہِتھ چھُ سِسٹم چھِ کامہِ ژوٗرس بہانہٕ ڈیجیٹل بِلن یِوان تھوٚس چھِ واگُزٲری بِلن یِوان تھوٚس چھِ واگُزٲری ہتا یَنَے گوٚو خزانہٕ ڈِجِٹل گُلس گُلس وۄنۍ مُشُک چھُ ڈِجِٹل چھُ لولہٕ بُلبُل پِچان ڈِجِٹل بہٕ رٲچھ وَنتم کرس تہِ کِتھ کٔنۍ بہٕ رٲچھ وَنتم کرس تہِ کِتھ کٔنۍ چھُ ژوٗرِ ژوٗرے فران ڈِجِٹل چھُ ژوٗر ژوٗرے فران ڈِجِٹل سُہ کَتہِ سۄ محبت سۄ ماے اُلفت لسان چھِ ڈِجِٹل بسان چھِ ڈِجِٹل سۄ کَتہِ سۄ لیلا سُہ کَتہِ سُہ مجنوٗ شعر چھُ سۄ کَتہِ سۄ لیلا سُہ کَتہِ سُہ مجنوٗ أزِکۍ چھِ سٲری دیوان ڈِجِٹل گوٚمُت چھُ آدم تہِ ترٛٮ۪ن تہٕ تُرٛوہن یہِ کۄس سۄ ذاتھا پَکان ڈِجِٹل نہ روٗز مایی نہ روٗد محبت نہ روٗز مایی تہٕ نہ روٗد محبت فقط سلامہ نژان ڈِجِٹل تہٕ ٲخری شعر چھُ شٲعرہ اکھ تہٕ ناو جہانگیٖر وَنان چھُ پَننُے فسانہٕ ڈِجِٹل مَتیا چھُ آز کَل زمانہٕ ڈِجِٹل مرد چھِ ڈِجِٹل زنانہٕ ڈِجِٹل مطلع چھُ تھاوِ بوتل نواب ٹھیلَس منٛز تھاوِ بوتل نواب ٹھیلَس منٛز ترٛیش مٲنِتھ شراب ٹھیلَس منٛز شعر چھُ زوٗن چٲنی چھُ بایہِ بدصوٗرت زوٗن چٲنی چھُ بایہِ بدصوٗرت سۭتۍ تھاوُس شباب ٹھیلَس منٛز گۄڈٕ شلکھ کوٚر مےٚ پرٛٲنۍ محبوٗبن گۄڈٕ شلکھ کوٚر مےٚ پرٛٲنۍ محبوٗبن پتہٕ بہٕ بوٚرنے جناب ٹھیلَس منٛز شعر چھُ زِ زیٖنہِ تنیا مزیٖنہِ تن درہم زیٖنہِ تنیا مزیٖنہِ تن درہم تھاوِ ایٚکٹر حِساب ٹھیلَس منٛز نِثار صٲب شعر وٕچھِو چو تموکا گوٚبُے پَہم یارو چو تموکا گوٚبُے پَہم یارو اَسہِ چھِ نیولا جناب ٹھیلَس منٛز پردٕ تھاوان چھِ گاڑِ منٛز میڈم پردٕ تھاوان چھِ گاڑِ منٛز میڈم بازرَس منٛز نقاب ٹھیلَس منٛز شا
چار پانچہ بہ پھل بدی ونہا پرد تھاواں چھ گاڑی مز میڈم بازرس مز نقاب ٹھیلس مز چار پانچہ بہ پھل بدی پرہا شار پانچہ بہ پھل بدی پرہا کیا کرو چھم کتاب ٹھیلس مز اور نسٹ نژاں چھ ابزارین اور نسٹ نژاں چھ ابزارین یور تھو قذاب ٹھیلس مز تو شار چھ اس کیا تام دار تل کت کت اس کیا تام دار تل کت کت یور یہ انقلاب ٹھیلس مز تو ایب والین چھ پرد تھود ووتمت ایب والین چھ پرد تھود ووتمت لکھ چھ ساران نقاب ٹھیلس مز تو اس چھ پانس سوال گج کر کر اس چھ پانس سوال گج کر کر لکھ چھ ساران جناب جواب ٹھیلس مز تو پام پترو اگر دچے بایا پام پترو اگر دچے بایا لو زیکھ دار آب ٹھیلس مز تو لکھ تھاواں غلام پنجرس مز ڈاکٹر صاحب شعر بوزو لکھ تھاواں غلام پنجرس مز اس تھاواں اکاب ٹھیلس مز آز کوشر کوکر تو ال پانزو آز کوشر کوکر تو ال پانزو پیر صوبس جناب ٹھیلس مز تو چان برتا روٹس باز پترن چانہ برتا روٹس بہ آز پترن وات گر آز حساب ٹھیلس مز تو موجود ادبی بحران حوال زو شعر زی ہم چھ آسا ہور عروز ہت پھیران ہم چھ آسا عروز ہت پھیران اس چھ سیلبل جناب ٹھیلس مز تو بیاکھ شعر چھ اوس شاعر پکا لبرٹی ہت اوس شاعر پکا لبرٹی ہے شعر اوسس خراب ٹھیلس مز